وٕچھِو سا میانیو ویٖوٲرسو، یِم چھَجہِ مےٚ یِم مُجہِ، رَب چھٔج مےٚ یِمَن۔ وۄنۍ نِمو گَرٕ تہٕ پَتہٕ چھُ۔ أدرِ زٔمیٖنَس منٛز چھُ گژھان سہل گاسہٕ کَڑُن، مگر اَتھٕ چھِ أدٕرۍ گژھان رَبہِ سۭتۍ۔ کہِ یَتھ منٛز تہِ چھُ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی تہٕ فیس بُک فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک، پرٛٮ۪تھ کٲنٛسہِ تھٲیِن اللہ تعالیٰ صحت و سلامت۔ آز درٛایَس بہٕ یَپٲرۍ کِنۍ بیٚیہِ وارِ منٛز، بیٚیہِ چھِ مٔمی سۭتۍ، بیٚیہِ چھِم بیٚنہِ تہِ سۭتۍ، پاپَس تہِ چھُ پَتہٕ یُن۔ تَتہِ کیٛاہ کیٛاہ چھُ اَسہِ کَرُن، تُہۍ روٗزِو ویٖڈیوَس منٛز بٔنِتھ۔ توٚتام اگر چینلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چینل کٔرۍزیو سبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ وٲتۍ أسۍ وارِ منٛز نزدیٖک۔ وۄنۍ مٕژراوو یَتھ گیٹ۔ اَتہِ وٕچھو کیٛاہ کَڑو، ہاکہٕ تھوٚپ اَتہِ چھُ کَڑُن، کُلٮ۪ن چھِ گاسہٕ تہِ کَڑُن، بیٚیہِ اَنو مُجہِ 8-10 تہِ کٔڑِتھ، بیٚیہِ کیٛاہ کیٛاہ چھِ کَرُن سُہ لَگیو تۄہہِ لاسٹَس پٮ۪ٹھ پَتہ، ییٚلہِ تُہۍ ویٖڈیو اٮ۪نٛڈَس تامَتھ وٕچھِو۔ فی الحال اَژو گۄڈٕ وارِ منٛز، کَرو سٹاٹ گۄڈٕ ہاکھ کَڑُن۔ ہاکَس منٛز چھُ بیٚیہِ کیوٚم تہِ آسان، سُہ تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن، کُس کیوٚم چھُ آسان۔ أڑۍ چھِ یِتھَے پٲٹھۍ ہاکھ ژاران۔ گۄڈٕ کَڑو ہاکہٕ تھوٚپ ما۔ یَتھ حظ چھُ اَصٕل ہاکھ آمُت ما، اَصٕل ہاکھ آمُت۔ وۄنۍ ٲس یَتھ کھاد چھَکٕنۍ۔ اَدٕ کیٛاہ؟ کھاد یِیہِ چھَکنہٕ، بیٚیہِ یِیہِ ژوٗر کَڑنہٕ، گاسہٕ یِیَس کَڑنہٕ، یَتھ یِیہِ اَمہِ کھۄتہٕ اَصٕل ہاکھ۔ باقٕے مۄکلو اَسہِ سورُے ہاکھ کٔڑِتھ تہٕ یہِ چھُ تھوٚومُت پانَس خٲطرٕ۔ وۄنۍ نِمو یہِ منٛز کٔڑِتھ۔ ٹَپ چھُ مےٚ سۭتۍ اوٚنمُت، ییٚتھۍ منٛز نِمو۔ وٕچھو کوٗتاہ کیٛاہ نیرٮ۪س۔ یہِ چھَنہٕ زیادٕ کینٛہہ، یہِ چھُ لۄکٹُے ڈوٗر تھوٚومُت اَسہِ پانَس خٲطرٕ۔ بسم اللہ، کَڑو فی الحال اَکھ تھوٚپا۔ پٮ۪ٹھَے گژھِ نیُن ژٔٹِتھ کینٛہہ، یہِ گژھِ بۄن تامَتھ ژَٹُن یِتھ پٲٹھۍ۔ فی الحال کٔڑۍ مےٚ یَتھ ترٛےٚ تُلۍ، نہ ژور۔ کمی کمی کَڑُن، یُتھ نہٕ موٚنٛڈ کمزور گژھِ کینٛہہ۔ یَتھ ؤتھٕر ہاکَس چھِ زبردست مَزٕ گژھان رٔنِتھ۔ یَتھ چھُ یہِ کیوٚم پیوٚمُت، دوا تہِ چھُ چھَکُن۔ رٕکھ۔ اَتھ منٛز چھُ کیوٚم آسان، بہٕ ہاومو تۄہہِ وٕنی، ژَٹہٕ بہٕ یہِ ہاکہٕ ؤتھٕر، صبر کٔرِو تُہۍ۔ یہِ چھُ اَتھ کیوٚم۔ کہِ یَتھ منٛز تہِ چھُ۔ أڑۍ چھِنہٕ ژَٹٲنی یہِ رٕکھ ژاران ژاران، یہِ گژھِ ژَٹُن، اَتھ منٛز چھُ کیوٚم آسان۔ یُس یہِ سٲرسٕے چھِ رٕکھ لٔج، اَپٲرۍ چھُ آسان کیوٚم پھیوٗرمُت۔ پَتہٕ چھُ آسان یہِ أکسٕے جایہِ بیوٗٹھمُت۔ یَتھ چھُ یہِ کیوٚم منٛزٕ کیٛاہ۔ وٕچھِو سا میٛانہِ ویٖوٲرسو۔ یہِ چھُ کیوٚم، یُس مےٚ یہِ اَتھَس پٮ۪ٹھ ہوومو تۄہہِ یہِ۔ وۄنۍ تھوٚو مےٚ ہاکھ أتی، وۄنۍ کَڑِ مٔمی پانَے ہاکھ۔ یَپٲرۍ کِنۍ چھِ بیٚنہِ بَران یِمَن مَرژٕوانٛگَن چَمنَن آب۔ یِم تھوڑا نرمَن، گھنٹہٕ اَکھ زٕ دِموکھ ریسٹ یا 2-3 گھنٹہٕ دِموکھ ریسٹ۔ تیٖتِس ٹایمَس چھِ اَسہِ گاسہٕ تہِ کَڑُن، تیٖتِس ٹایمَس چھِ باقٕے تہِ کٲم، ییٖتِس ٹایمَس چھِ زٔمیٖن نرمہِ۔ گۄڈٕ گژھِ یِمَن آب یُن بَرنہٕ، تَمہِ پَتہٕ گژھِ یِمَن منٛز گاسہٕ یُن کَڑنہٕ۔ یوٗتاہ زٔمیٖن نرم آسہِ، تیوٗتاہ چھِ گاسہٕ نیران موٗلہٕ ہٮ۪تھ۔ ہوٚکھِس زٔمیٖنَس منٛز چھِنہٕ یِوان گاسہٕ کَڑنہٕ کینٛہہ، خاص کر فصلَس منٛز۔ فصلَس منٛز گژھِ گۄڈٕ آب بَرُن، تَمہِ پَتہٕ گژھِ گاسہٕ کَڑُن۔ اَکہِ سایڈٕ چھِ اَسہِ گاسہٕ مۄکلومُت کٔڑِتھ، وۄنۍ چھِ یَپٲرۍ کِنۍ یِم رَنٛدٕ پانٛژھ ٲٹھ، یِم تہِ شیرو أسۍ وٕنہِ مۄکلٲیِتھ۔ وۄنۍ کَڑِ مٔمی ییٖتِس ٹایمَس ہاکہٕ تھوٚپ تہٕ بہٕ کَڑٕ ہُمہِ جایہِ تِم لۄکچہِ لۄکچہِ وَجہِ وَجہِ مُجہِ، سُہ تہِ ہاوٕ بہٕ پنٛنٮ۪ن ویٖوٲرسَن، کٔژ مُجہِ کَڑٕ بہٕ تہٕ کۭژاہ بَجہِ آسَن تِم گٔمژٕ۔ یِم چھِ مَٹر کُلۍ، یِم چھِ اَسہِ ترٛیٚیِم پوٗر ترٛوومُت۔ گۄڈٕنیُک پوٗر ترٛوو تہٕ سُہ تہِ کھیوٚو جاناوارو، دوٚیِم ترٛوو تہٕ سُہ تہِ کھیوٚو جاناوارو، یہِ چھُ لاسٹِم پوٗر ترٛیٚیِم ترٛوومُت۔ یِم چھِ ترٛٲمٕتۍ اَسہِ کَمسٕے۔ یِم چھِ پَتہٕ گژھان ضایع تہٕ جاناوار کھٮ۪وان۔ بیٚیہِ چھِ یَپٲرۍ کِنۍ گَنٛڈٕ تہٕ رُہُن۔ یَتھ منٛز تہِ چھُ بیٖڑ منٛز ترٛوومُت مَٹر۔ باقیَن آسہِ ترٛٲومٕژ مُجہِ یِمَن بیرَن۔ یِم چھِنہٕ زیادٕ بَجہِ گژھان کینٛہہ، یِم چھِ لۄکچہِ لۄکچہِ روزان۔ بسم اللہ کٔرِتھ کَڑو اَکھ زٕ۔ یَتھ چھِ اَجہِ مُجہِ بَجہِ، اَجہِ چھِ لۄکچہِ۔ یِم بَجہِ بَجہِ چھِ تِمَے کَڑو۔ پَتہٕ چھِ لَگان یِمَن بَتَس سۭتۍ مَزٕ۔ یِم چھِ أسۍ اَمی موٗجوٗب ترٛاوان، یِم چھِنہٕ زیادٕ بَجہِ گژھان کِہیٖنۍ۔ مُجَن منٛز چھِ زٕ ترٛےٚ قٕسٕم۔ أسۍ چھِ زیادٕ پَہنَس اَکھ یِم مُجہِ ترٛاوان، لۄکچہِ لۄکچہِ یِم گول چھِ آسان، بیٚیہِ چھِ آسان زیچھِ مُجہِ، بیٚیہِ چھِ آسان تِم بَجہِ مُجہِ، گول مُجہِ، یِم آنٛچار مُجہِ چھِ أسۍ وَنان۔ آنٛچارَس منٛز چھِ تِم یوٗز یِوان کَرنہٕ تِم مُجہِ۔ کَمی کَجہِ مےٚ 5-10 مُجہِ۔ یِمَن شیرو یہِ پوٗژ ژٔٹِتھ تہٕ شیروکھ چھٔلِتھ۔ بسم اللہ۔ یِمَن چھِ رَب واریاہ لاریمٕژ۔ وۄنۍ شیروکھ یِم چھٔلِتھ کریٖلِس پٮ۪ٹھ۔ نِموکھ سارے، یِمَن چھِ رَب واریاہ مگر۔ یہِ چھِ چنٛگم رَب، یہِ چھِ لٲرِتھ گژھان۔ یِم چھِ واریاہ ٹیسٹ آسان، بیٚیہِ چھِ مٔدرِ آسان، یِم چھِنہٕ یِم ٹیٚچھِ آسان کینٛہہ۔ چھَلوکھ یِم سارے یِتھَے پٲٹھۍ۔ وٕچھِو سا میٛانہِ ویٖوٲرسو، یِم چھَجہِ مےٚ یِم مُجہِ، رَب چھٔج مےٚ یِمَن۔ وۄنۍ نِمو گَرٕ تہٕ پَتہٕ چھَلو گَرِ بیٚیہِ۔ یِمَن چھِ لَگان بَتَس سۭتۍ واریاہ زیادٕ مَزٕ کھٮ۪نَس، ییٚلہِ أسۍ یِمَن نوٗن ترٛاوان چھِ۔ ماشاء اللہ، وٕچھ یِم کۭژاہ خوٗبصوٗرت چھِ، بیٚیہِ کۭژاہ صاف چھِ۔ پِنک کَلَر، وایِٹ، یہِ چھُ تھوڑا اَمہِ نِش تیز کَلَر، یہِ ہِش مُج۔ وۄنۍ تھاوو یِم ٹَپَس منٛز، مٔمی آسہِ ہاکھ تہِ کوٚڑمُت۔ وۄنۍ کَڑو أسۍ مَرژٕوانٛگَن بیلِس گاسہٕ۔ خۄش چھِ گژھان یِم اَتھَس کٮ۪تھ۔ یِتھ پٲٹھۍ تہِ چھِ یِم خۄش گژھان تہٕ کھٮ۪نہٕ وِزِ تہِ چھِ یِم واریاہ خۄش گژھان۔ مَزٕ چھِ لَگان یِمَن۔ چلو، وۄنۍ نِمو یِم رَدِ ٹَپَس منٛز۔ اَکھ اَکھ کھٮ۪مَے بہٕ۔ یہِ چھِ لۄکٹُے، تھاو أتھۍ منٛز۔ کوٚڑ تھا ہاکھ؟ وَلہٕ وۄنۍ۔ ہاکھ تھوٚپ تہِ کوٚڑ اَسہِ، مُجہِ تہِ کَجہِ اَسہِ، یَتھ کوٚڑ اَسہِ سٲرسٕے گاسہٕ، مۄکلو اَسہِ یہِ اٮ۪نٛڈ کٔرِتھ۔ وۄنۍ چھُ اَتھ وِڈٕر لاگُن تہٕ تَمہِ پَتہٕ ترٛاووس بدل فصل۔ زٔمیٖنَس منٛز ییٚلہِ گاسہٕ چھِ آسان، سُہ چھُ عجیٖب باسان۔ زٔمیٖنَس منٛز ییٚلہِ گاسہٕ چھُ یِوان نٮ۪بَر کَڑنہٕ، پَتہٕ چھُ واریاہ اَصٕل گژھان سُہ۔ وۄنۍ تُلو یِم ژور ژٕ تھوٚد، یِہٕنٛز کٲم مۄکلے۔ وۄنۍ تھاوو أسۍ یِم سایڈَس کُن، پَگاہ لَگَن بیٚیہِ آسہِ کُنہِ جایَن گاسہٕ تہٕ بیٚیہِ کَڑوکھ پَتہٕ اَمی سۭتۍ۔ یِم چھِ لَگان زیادٕ پَہَن گاسہٕ کَڑنَسٕے۔ یِم چیٖز ویٖز تہِ تھاووکھ سایڈَس تہٕ چاے تہِ ٲسٕکھ بیٚنہِ أنمٕژ یوٗرۍ۔ یِمَن کُلٮ۪ن اوس اَسہِ سَگ بوٚرمُت، یِمَن دِتۍ اَسہِ گَنٹہٕ زٕ ژور ریسٹ تہٕ وۄنۍ آیہِ أسۍ گاسہٕ کَڑنہِ یَتھ۔ اَتھ چھُ واریاہ گاسہٕ، بیول چھُ تھوڑا کَم زامُت، گاسہٕ چھُ زیادٕ زامُت۔ یَتھ بہٕ چھَس کَڑان، یہِ چھُ وانٛگَن چَمنہٕ، یَتھ مٔمی چھِ کَڑان، یہِ چھُ ٹماٹر چَمنہٕ۔ تہٕ وٕچھِو، گاسہٕ کَڑُن تہِ چھُنہٕ آسان کہِ یہِ کوٗتاہ مُشکِل چھُ، مگر اوٚدرٕے چھِ زٔمیٖن، اَتھ تہِ چھُ لِتھوَن یِوان۔ مگر کیٛاہ کَرو، کَڑُن چھُ اَتھ گاسہٕ، أدرِسٕے منٛز چھُ اَتھ گاسہٕ اَصٕل نیران۔ ہوٚکھِس منٛز چھُ یِوان اَتھ ژھٔنِتھ، اَتھ چھُنہٕ تیٚلہِ موٗل ہٮ۪تھ نیرٲنی نہٕ کِہیٖنۍ نہٕ۔ یَتھ منٛز چھُ وانٛگَن چَمنہٕ، یہِ تہِ چھُ وانٛگَن چَمنہٕ، اَتھ منٛز چھِ کینٛہہ کینٛہہ۔ گۄڈٕ ٲسۍ یِم اَصٕل زامٕتۍ، پَتہٕ چھُنہٕ پَیی پَتہٕ کیٛاہ دٔلیٖل گٔے، روٗدٕ سۭتۍ کیٛاہ پیوٚو، کیٛاہ نہٕ پیوٚو، تَمہِ سۭتۍ دٔدۍ یِم سٲری پَتہٕ۔ وۄنۍ شیرو فی الحال گاسہٕ کٔڑِتھ، پَتہٕ وٕچھو کۭتیٛاہ آسَن اَتھ منٛز۔ یورٕ لارِ رَب تہِ اَتھَن۔ ییٚلہِ أسۍ اَتھ بیٚہمو کھۄژنہِ، وۄنۍ گژھن اَسہِ اَتھٕ خراب، وۄنۍ گژھن اَتھٕ بلیک، رَب لارِ، نَمَن منٛز گژھِ میٚژ۔ تیٚلہِ چھُنہٕ کینٛہہ کَرنُے، تیٚلہِ چھُ گَرے بِہُن۔ مگر اَتھ چھُنہٕ پٮ۪وان سونٛچُن کینٛہہ، اَتھَن میٚژ لارِ، کرٛہِنۍ گژھن، یہِ چھُ پَتہٕ پانَے صاف گژھان۔ کینٛہہ ٹایمَس بیوٗٹھ گَرِ تہٕ یِم گژھن پانَے پَتہٕ صاف۔ بیٚیہِ یُس محنت کَرِ ہر کُنہِ کامہِ منٛز، تَس گژھِ بیوٗٹی بلیک، چاہے اَتھٕ ٲسِن، کھۄر ٲسِن، چاہے بُتھ ٲسِن، یِمَن چیٖزَن گژھِ نہٕ سَنُن کینٛہہ۔ یہِ اوس ٹماٹر چَمنہٕ تہٕ یَتھ مۄکلو گاسہٕ کٔڑِتھ۔ وۄنۍ گوٚو یہِ صاف، وۄنۍ روٗد نہٕ اَتھ منٛز کِہیٖنۍ گاسہٕ۔ وۄنۍ چھُ یورٕ کٮ۪ن ساروِیَن چَمنَن منٛز تہٕ یِمَن منٛز تہِ چھُ یِتھَے پٲٹھۍ کٔڑِتھ۔ باقٕے چَمنہٕ تہِ چھِ یَپٲرۍ، مَرژٕوانٛگَن کُلۍ چھِ، ٹماٹر کُلۍ چھِ، وانٛگَن کُلۍ چھِ، سٲری شیرُکھ یِتھَے پٲٹھۍ صاف کٔرِتھ۔ گاسہٕ تہِ مۄکلو کٔڑِتھ تہٕ یِمَن تہِ شیرو گاسہٕ کٔڑِتھ۔ تہٕ تَمہِ پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ کینٛہہ دۄہ بعد یِم کُلۍ کۭتیٛاہ اَصٕل آسَن گٔمٕتۍ۔ شُکُر اللہ تعالیٰ ہَس کُن، یَتھ مۄکلو اَسہِ سٲرسٕے حظ گاسہٕ کٔڑِتھ۔ کوٗتاہ گاسہٕ اوس یَتھ آمُت، مےٚ آسہِ پنٛنٮ۪ن ویٖوٲرسَن ہوومُت۔ یَتھ اوس اَسہِ ہاکھ ووٚمُت، تَمہِ موٗجوٗب اوس اَسہِ زیادٕ گاسہٕ آمُت۔ وۄنۍ مۄکلووُس کٔڑِتھ، کم سے کم لٔگۍ اَسہِ صُبحٲے پٮ۪ٹھ شام تام 3 دۄہ اَتھ۔ صُبحٲے ٲسۍ أسۍ یِوان، 2 بجے بٲگۍ ٲسۍ گَرٕ گژھان، 2 بجے ٲسۍ بَتہٕ کھٮ۪وان، پَتہٕ ٲسۍ أسۍ 4 بجے بٲگۍ بیٚیہِ وَسان، کم سے کم لٔگۍ یَتھ 3 دۄہ۔ تہٕ بیٚیہِ اوس یِمَن آب تہِ ووٚرمُت اَسہِ راتھ، تہٕ یِمَن تہِ کوٚڑ اَسہِ گاسہٕ، تہٕ ہُپٲرۍ تہِ کوٚڑ گاسہٕ۔ تہٕ وۄنۍ چھِ یہِ زٔمیٖن تُلُن۔ یَتھ کیٛاہ ترٛاوو؟ مُجہِ بیول ترٛاووس، دال ترٛاووس، پِنسَل بیٖن، ماز بیٖن، کیٛاہ کیٛاہ آسہِ، بیٚیہِ لاگوس کُلۍ۔ تہٕ سُہ ویٖڈیو تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن۔ فی الحال گوٚو وۄنۍ لیٹ، نیرو أسۍ گَرٕ۔ چاے تہِ ٲس اَسہِ یوٗرۍ وٲجمٕژ، یِم بانہٕ تہِ کھالو وۄنۍ گَرٕ، لیٹ گوٚو، شام تہِ پوٚرُکھ۔ تہٕ أزیُک ویٖڈیو اگر میٛانہِ ویٖوٲرسَن اَصٕل باسہِ ہا، تِم کَرَن چَنَل سَبسکرٛایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ وۄنۍ اوٚن مےٚ وۄستاکھ تھوٚپ تہِ کٔڑِتھ تہٕ ہاکھ تہِ۔ وۄنۍ درٛاے أسۍ گَرٕ۔ اگر سُل باسہِ ہا، تیٚلہِ شیرو وۄستہٕ ہاکھ رٔنِتھ، کیٛازِ یہِ چھُ مےٚ واریاہ فیورِٹ، یہِ تھاوٕ بہٕ کالَے رٔنِتھ۔ کالَس کھٮ۪مو بَتَس سۭتۍ۔ سٲنِس سایڈَس مۄکلووُکھ زٔمیٖنَس منٛز تھل ترٛٲیِتھ، مطلب بیول ترٛٲیِتھ۔ تِہنٛدِس سایڈَس، یِم تہِ میٛٲنۍ ویٖڈیو چھِ وٕچھان، تِہنٛدِس سایڈَس ترٛووکھا بیول تاپَس آبَس ترٛووکھا کِنہٕ زٔمیٖنَس منٛز ترٛووُکھ؟ کمنٹ باکسَس منٛز ؤنۍزیو پنٕنہِ پنٕنہِ جایہِ ہُنٛد ناو ضروٗر، کٔمۍ کٔمۍ ترٛوو بیول زٔمیٖنَس منٛز یا آبَس منٛز۔